ؤلِو بوزو ییٚمہِ ہفتُک منزل بٲتھ. مےٚ چھُ ناو رِیان شرینا، بہٕ چھُس 6 years اولڈ، بہٕ چھُس گیوان بِستے بِستے برارو. بِستے بِستے برارو کوتے کھوون، تور کیا آوو اولت ببرے پن، سکھ من چھکت کو تیرن، کوتر بیٹھی مارے کن، زون چھے گندان تارے کن. بِشتے بِشتے براریو کھت کھوون، تور کیو ہو بولت ببرے پن، سکمن چھوکت کوترن، کوتر بیٹھی مارکن، زون چھے گندان تارکن.